یۄس زن احناف برادری چھےٚ، یِم امام ابو حنیفہ سٕنٛدِس مسلکس پٮ۪ٹھ چھِ، تِمن پزِ نہٕ چونٛٹھ تھاوُن ؤٹِتھ۔ ہیا، تُہنٛدۍ امامن نہ چھُنہٕ کانٛہہ تذکرٕ کوٚرمُت۔ تُہۍ کِتھ پٲٹھۍ چھِو ونان یہِ اوس حقس تہٕ باطلس جنگ؟ تُہنٛدِ امامن دِژ شہادت، یہِ چھُنہٕ کانٛہہ مسلے۔ یہِ گژھِ نہٕ کُنہِ جایہِ ڈسکسٕے گژھُن، یہِ کیٛاہ چھُ تہٕ کیٛاہ نہٕ چھُ۔ یہِ چھُنہٕ دیٖنس منٛز کُنہِ جایہِ مُجراسٕے۔ امہِ پتہٕ اوس حضرت امام مالک، یُس زن مدینُک روزن وول اوس، سُہ تہِ اوس شہادتِ حضرت امام حسینس سب سے قریب ترین۔ تٔمۍ تہِ چھُنہٕ کُنہِ جایہِ تذکرٕ کوٚرمُت۔ یہِ کیٛاہ قصہ اوس؟ پتہٕ اوس احمد ابن حنبل، ییٚمۍ دُنیا زلزلہٕ اوٚن، ییٚمۍ عباسی حکوٗمتس ایوانن زلزلہٕ اوٚن، سُہ گوٚو اکھ مُجٲہِد کھڑا خلقِ قرآنس خلاف۔ مگر کُنہِ جایہِ چھُنہٕ تٔمۍ تذکرٕ کوٚرمُت شہادتِ حضرت حسین۔ امہِ پتہٕ اوس حضرت امام شافعی، سُہ اوس حجازُک روزن وول۔ أمۍ صاحبن تہِ چھُنہٕ کُنہِ جایہِ کانٛہہ باب گوٚنڈمُت۔ یزیدس تہٕ حسینس مُتعلق کیٛاہ ؤنِو تُہۍ؟ کُنہِ جایہِ چھُنہٕ ذِکر۔ یِمن ژۄن امامن چھا اُمت مانان؟ یِم چھا اُمتن تسلیٖم کٔرمٕتۍ؟ یِمن چھُ اُمتن اعلیٰ مقام دیُتمُت۔ ییٚلہِ نہٕ یِتھیو آفتابو کانٛہہ ذِکر کوٚر، اَسہِ کُس حق چھُ بنان؟ أسۍ گژھو شیعہ مجلسن منٛز، سُنی ٲسِتھ شرکت کرنہِ، پتہٕ کرو کتہِ تقریر؟ یہِ زہر باد لاریو سُنیَن تہِ وۄنۍ۔ اتھ سۭتۍ گژھن نفرت کرٕنۍ۔ رضی اللہ تعالیٰ عنہ۔ اور ولادتس سۭتۍ سۭتۍ یُتھُے یہِ خبر مشہوٗر گٔے کہِ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہس کوٚر اللہ تعالیٰ ہن اولاد عطا، حضرت علی کرم اللہ تعالیٰ وجہ الکریمس کوٚر رب العالمینن اولاد عطا۔ رسول اللہ صلی اللہ علیہ وسلمن کوٚر ربِ کائناتن نواسہٕ عطا، حضرت سیدنا امام حسین رضی اللہ تعالیٰ۔ یُتھُے یہِ خبر ہیٚژٕن، ولادتٕچ خبر ہیٚژٕن مشہوٗر گژھٕنۍ۔ ییٚتہِ چھُ عام کیٛاہ چھِ، اگر کٲنٛسہِ اللہ تعالیٰ اولاد سوزِ، وارٕ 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 چھِ یہِ خبر مشہوٗر گژھان۔ یِتھَے پٲٹھۍ ییٚلہِ وۄنۍ فاطمہ زہراہس خاتوٗنِ جنتس ربن اولاد دیُت، یہِ گژھِ اَمہِ کھۄتہٕ زیادٕ مشہوٗر۔ یُتھُے یہِ خبر ہیٚژٕن مشہوٗر گژھٕنۍ، أتھۍ سۭتۍ سۭتۍ گٔے یہِ خبر تہِ مشہوٗر کہِ وقت اکھ واتہِ، أمِس امام حسینس کرِ نبی صٲبٕنۍ اُمت شہیٖد کربلہٕ کِس میدانس۔ یہِ تہِ بوٗز تۄہہِ اَمِکۍ، اَتھ پٮ۪ٹھ ؤنۍ مےٚ اکھ حدیث پاک ؤنِو، خٲلی اَکُے حدیث پاک ووٚن مےٚ۔ ییٚلہِ سُہ فرشتہٕ آیو، یُس نہٕ وُنہِ زٔمیٖنَس پٮ۪ٹھ زٕہٕنۍ آمُت اوس، تٔمۍ کیٛاہ ؤنۍ گۄڈٕنِچ کَتھ؟ یِہوٚے، یُس حظ یہِ شہزادٕ چھُ، أمِس حظ کَرِ سۄے، تِمَے لُکھ کَرَن شہیٖد، یِم پنٛنِس پانَس آسَن وَنان اُمتی۔ تِمَے حظ کَرَن شہیٖد۔ اَتھ پٮ۪ٹھ کیٛاہ کوٚر نبی پاک صلی اللہ علیہ وسلم؟ اشکِ مبارک سپُد روان حضوٗرن ہٕنٛزو چشم مبارکو منٛز۔ غمُک کوٚرُکھ اظہار۔ بڑٕ افسوس چھُ گژھان، بڑٕ حیرت چھِ مےٚ تَمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ أسۍ بوزان چھِ، ییٚلہِ أسۍ احادیثن کُن گۄڈٕ نظر ترٛاوو۔ کثرت سان چھُ وارد احادیث اتھ بارس منٛز۔ اور مےٚ کوٚر بیٛاکھ اکھ حدیث تۄہہِ بیان، حدیث صحابہ کوٚر مےٚ بیان کہِ عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ چھُ کران بیان، ییٚلہِ ہسا یِم ارشاد حضوٗرو فرمٲے، فرشتہٕ آے، تِمو ووٚن یِہوٚے کتھ، دوٚپُکھ، امام حسین ہسا گژھِ شہیٖد کربلہٕ کِس میدانس اندر۔ فرمووُکھ، اسہِ نسا روٗد شکھٕے۔ صحابین تہٕ اہلِ بیتن منٛز اوس یہِ کتھ مشہوٗر کہِ امام حسین یی شہیٖد کرنہٕ کتہِ؟ کربلہٕ کِس میدانس اندر۔ اسہِ نسا اوس اختلاف اتھ منٛز۔ یہِ ٲس مشہوٗر یہِ کتھ۔ عبداللہ ابن عباس چھُ فرماوان رضی اللہ تعالیٰ، صحابی تہِ چھُ اور بیٚیہِ چھُ تٔمِس ام الفضل رضی اللہ تعالیٰ، ییٚمۍ ام الفضلن خواب اوس وُچھمُت کہِ ییٚلہِ امام حسین زٮ۪نہٕ برونٛہہ، تولد سپدنہٕ برونٛہہ اوسُن خواب وُچھمُت۔ امیُک تعبیر کوٚرُس نبی صٲبن بیان کہِ ژٕ مہٕ بامبر، عنقریب زیٚیہِ فاطمہ زہراہس دِیہِ اللہ تعالیٰ اولاد۔ امیُک خوابُک چھُ یِہوٚے تعبیر۔ اُہُنٛدُے نیٚچوٗ اوس عبداللہ ابن عباس۔ أمِس اوس فرزند، أمِس ناو اوس عبداللہ ابن عباس، عباس سُنٛد نیٚچوٗ۔ اُہُنٛدُے نیٚچوٗ، یِہوٚے چھُ کران بیان۔ دَپان، اَسہِ نہ سا اوس اختلاف اَتھ منٛز کِہیٖنۍ۔ اَسہِ اوس نہٕ کٕہٕنۍ اختلاف، نہ صحابین منٛز، نہ اہلِ بیتن منٛز۔ کَتھ کَتھِ منٛز اوس نہٕ اختلاف کہِ امام حسین گژھن شہیٖد کربلہٕ کِس میدانس۔ مگر آز چھُ مےٚ راتھ یَوٕ یہِ دوست سوزان کلپ کہِ اکھ مولوی صٲب حظ چھُ وٕنکیٚنس تہِ، تَتہِ چھِ یِم، مگر یِمن چھُنہٕ اَکُے موقفا کینٛہہ۔ اَکُے موقف چھُنہٕ۔ بہٕ وَنہٕ نہ وٕنہِ تۄہہِ یِم کیٛاہ چھِ وَنان پنٛنٮ۪ن کِتابَن اندر، أڑۍ أڑۍ کیٛاہ چھِ وَنان۔ یعنی یہِ کَتھ ییٚلہِ طے چھِ وۄنۍ، حتیٰ کہِ بہٕ پَرٕ تۄہہِ وٕنکیٚن حدیث پاک تہِ دِمہٕ بہٕ تۄہہِ ثٲبِت کٔرِتھ کہِ نبی پاکو چھُ أکِس تٔمِس شخصہٕ سُنٛد ناو تہِ ووٚنمُت کُس کَرِ شہیٖد۔ یزید سُنٛد ناو تہِ چھُ حدیثس منٛز آمُت۔ آز چھُ وۄنۍ پیٖڑِس پٮ۪ٹھ گژھان مولوی صٲب کھڑا، ناو چھُس بشیر احمد نہامی، یُس اہلِ حدیثن اکھ سرکردہ وٕنکیٚن کِس دورس منٛز عٲلِم چھُ۔ یہِ چھُ لُکن پران واز، دپان چھُس، امام اعظم ابو حنیفہ ہسا اوس تمام امامن منٛز تھوٚد امام۔ تٔمۍ تہِ چھُنہٕ امہِ واقعُک تذکر کوٚرمُت۔ سُہ ہسا اوس علمُک آفتاب۔ آز چھِ مانان تٔمِس علمُک آفتاب، مگر ییٚمہِ ساتہٕ تُہُنٛد فقہ چھُ مانُن، تَمہِ ساتہٕ چھُنہٕ مانان علمُک آفتاب۔ تَمہِ ساتہٕ چھِ دَپان امام اعظم صٲبَس ٲسۍ ترٛے حدیث یاد۔ کٔژ؟ ہتا ترٛے حدیث ییٚلہِ تٔمِس یاد ٲسۍ، تہٕ چانہِ نظرِ منٛز کَتہِ اوس علمُک آفتاب؟ آز چھُکھ ژٕ امامن نِش ووتمُت، امامو کوٚر اَتھ تذکرٕ۔ گۄڈٕ وٕچھ، اگر ژٕ پننِس پانس ناو چھُکھ ونان اہل الحدیث، ژٕ مان حدیث۔ اتٮ۪ن کیٛاہ چھُکھ حدیثس پٮ۪ٹھ ژٕ اوٚنٛگٕج تھاوان پٮ۪ٹھ تہٕ دپان چھُکھ، وَلہٕ وۄنۍ گژھو امامن نِش۔ وٕچھِو رۄخ کیٛاہ چھُ، یِمن چھُنہٕ تٲرٕے لگان پنُن بُتھ بدلاونس۔ راتھ تام یُس شخص ونان چھُ حدیثن پٮ۪ٹھ چھُ عمل کرٕنۍ، اہل الحدیث پننِس پانس ناو تھٲیِتھ، آز چھُ ونان امامو چھا لیوٚکھمُت اتھ پٮ۪ٹھ کینٛہہ؟ اور یُتُے یوت نہٕ کینٛہہ، دپان یُس سا یہِ واقعہ کربلا بیان کرُن، امام حسین سٕنٛز شہادت بیان کرٕنۍ، تٔمِس چھُنہٕ، تُہۍ وٕچھِو ییٖتِس ٹایمس منٛز سُہ واز چھُ پران، سُہ چھُ امام حسین سُنٛد نامہِ مبارک ہٮ۪وان، رضی اللہ تعالیٰ عنہ چھُنہٕ پران تتھ پٮ۪ٹھ کِہیٖنۍ، تُہۍ پٔرِتھ وٕچھزیو۔ گٔے اکھ کتھ۔ بیٚیہِ چھُ دپان یُس یہِ واقعہ کربلا بیان کرُن تہٕ شہادت امام حسین بیان کرُن، یہِ ہسا چھُ بوٚڑ زہر باد۔ استغفر اللہ۔ اگر چانٮ۪ن نظرن منٛز ژےٚ شورس خٲطرٕ یہِ زہر باد چھُنا، یہِ چھُ فرشتو گۄڈٕ بیان کوٚرمُت۔ وُنہِ چھُ کربلہُک واقعہ گژھنَے۔ وُنہِ چھُ کربلہُک واقعہ گژھنَے۔ ییٚمہِ ساتہٕ ولادت چھِ سپدان سیدنا امام حسین رضی اللہ تعالیٰ عنہ نِش، أسۍ نہ چھِنہٕ فتنہٕ تُلان۔ أسۍ چھِنہٕ فتنہٕ تُلان، فتنہٕ چھُ سُہ تُلان یُس دپان چھُ، یِمو فرشتو یہِ واقعہ کوٚر بیان نبی صٲبس برونٛہہ کنہِ، یُس حظ ییٚمِس سۭتۍ حظ امام حسینس سۭتۍ محبت چھُ کران رضی اللہ تعالیٰ عنہ، ژٕ حظ چھُکھ أمِس سۭتۍ محبت کران، مگر أمِس حظ کری عنقریب تِمے لُکھ شہیٖد یِم پننِس پانس چھِ ونان أسۍ چھِ اُمتِ جناب محمد۔ اتھ پٮ۪ٹھ چھُ اوٚش ہاران جناب محمد عربی۔ اور امہِ پتہٕ کوٚر یہِ واقعہ نبی صٲبن تہِ صحابن منٛز بیان، یِم حدیث کٔرۍ نبی صٲبن بیان۔ یہِ چھا زہر باد؟ استغفر اللہ۔ دپان یہِ زہر باد اوس شیعن، یہِ ہسا لاریو وۄنۍ سُنیَن تہِ۔ ماتمس چھُنہٕ ونان سُہ زہر باد۔ ماتم أسۍ تہِ چھِنہٕ مانان کہِ ماتم چھُنہٕ کرُن اَسہِ اَمہِ دۄہ۔ سیٖنہٕ چھُنہٕ ژَٹُن اَسہِ کینٛہہ۔ مگر دپان یُس یہِ شہادت حسین، امام حسین کرِ بیان، یہِ چھُ زہر باد۔ استغفر اللہ۔ بوٗزِو وۄنۍ تُہۍ اَتھ رِپلاے یورٕ۔ بہٕ چھُس دَپان، تٔمِس چھِ پَتہ، تٔمِس چھَنہٕ، بہٕ کَرٕ نہٕ بے ادبی کینٛہہ، سُہ چھُ عٲلِم۔ مگر عٲلِم ٲسِتھ کیٛازِ چھُکھ ژٕ وٕنہِ تھاوان پٮ۪ٹھ؟ بہٕ وَنَے نہٕ ژٕ چھُکھ نہٕ عٲلِم، ژٕ چھُکھ بوٚڑ عٲلِم پننہِ جایہِ۔ مگر عٲلِم ٲسِتھ، اکھ گوٚو بے خبر، یُس آسہِ بے خبر چھَنہٕ پتہ۔ بیٛاکھ گوٚو یُس عٲلِم ٲسِتھ علمس تھایہِ اوٚنٛگٕج، حقیٖقتس تھایہِ پردٕ۔ تٔمِس ووٚن قرآنن، دوٚپُن، "صم بکم عمی فہم لا یرجعون۔" یِم چھِ أنۍ، کٔنۍ، زٔرۍ۔ یِمن چھِ پتہ، یِم چھِ وٕچھان، یِمن چھِ پتہ پوٚز کیٛاہ چھُ، مگر وَنان چھِنہٕ، یِم چھِ اوٚن لاگان اَتٮ۪ن۔ زٔرۍ چھِ یِمے موٗجوٗب، یِم چھِ بوزان پوٚز کیٛاہ چھُ۔ یِمن چھُ وننہٕ یِوان پوٚز کیٛاہ چھُ، مگر اَمہِ ساتہٕ چھِ یِم کَنن تھاوان تھوٚپ۔ کٔلۍ چھِ اَمہِ موٗجوٗب، یِمن چھِ پتہ پوٚز کیٛاہ چھُ، مگر اَمہِ ساتہٕ چھُ کوٚل لاگان۔ یہِ چھُنہٕ پھوران پوٚز یِمن، یہِ چھُ قرآن فرماوان۔ بوٗزِو وۄنۍ تُہۍ کمو کمو، ژٕ چھُکھا وَنان امام اعظم صٲبَس منٛز چھُکھ آز لگان بلایہِ؟ دوٚپمَس، لگکھا بلایہِ؟ ژٕ چھُکھ آز تُہُنٛد کلام وَنان؟ آز وٕچھ، آز صحابی کیٛاہ چھُ اَتھ مُتعلِق فرماوان۔ حضرت ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، بوٗزِو وۄنۍ۔ بخاری شریف کتاب العلمس اندر چھِ روایت، بخاری شریفس اندر روایت، حضرت ابو ہریرہ کرن بیان، فرماوان، مےٚ نسا اوس نہٕ یادٕے روزان، یہِ کینٛژھا بوزان اوسُس در دربارِ محمد رسول اللہ، یہِ کینٛژھا بوزان اوسُس از زبانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ اوسُس اَتہِ بوزان، نٮ۪بر اوسُس نیران، یاد اوس نہٕ روزان۔ دَپان، اَکہِ دۄہ گوس یِہوٚے عرضی ہٮ۪تھ دربارگاہِ محمد رسول اللہ۔ ساروی ؤنۍ پنٕنۍ پنٕنۍ حال۔ ییٚلہِ سٲری درٛاے، ٲخرس پٮ۪ٹھ فرموو مےٚ حضوٗرو، فرمووُکھ، "اے ابو ہریرہ، کیٛاہ چھُے ضروٗرت؟ وَن کیٛاہ چھُے ضروٗرت؟" فرماوان، مےٚ کوٚر عرض، یا رسول اللہ، بس حظ، مےٚ چھِ اَکٕے عرضی، یہِ کینٛژھا بوزان چھُس، نٮ۪بر نیٖرِتھ چھُم نہٕ یاد روزان۔ فرماوان نبی رحمت صلی اللہ علیہ وسلمو فرموو مےٚ، فرمووُکھ، یہِ ژادر یۄس مےٚ دوشن پٮ۪ٹھ یہِ ژادر ٲس، فرماوان، فرمووُکھ، بولا یہِ ژادر، یہِ رِدا ٲس ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان نبی صٲبن فرموو، وہراو یہِ ژادر۔ فرماو، ییٚلہِ مےٚ یہِ وہرٲو، نبی صٲبا اوٚن ہواہس منٛز کیٛاہ تام رٔٹِتھ۔ یہِ چھُ بخاری شریف کتاب العلم۔ ترٛیٚیہِ لٹہِ اوٚنُکھ پنُن دستہِ مبارک تُلُکھ، اورٕ اوٚنُکھ ؤٹِتھ ہواہس منٛز تہٕ ترٛووُکھ ژادرِ منٛز۔ اَکہِ تہِ، دۄیہِ تہِ، ترٛیٚیہِ تہِ، ییٚلہِ ترٛیٚیہِ پھِرِ اوٚنُکھ، فرماوان نبی صٲب، بظٲہِر چھُنہٕ اَتہِ باسان، اَتہِ چھُنہٕ بظٲہِر باسان۔ فرماوان ابو ہریرہ، مےٚ فرموو نبی صٲبن، تُل یہِ ژادر تہٕ وَل پننِس سیٖنس۔ فرماوان، مےٚ تُج یہِ ژادر ؤٹِتھ تہٕ تُجِم تہٕ سیٖنس سۭتۍ رٔٹٕم تہٕ ووتُس گرٕ۔ فرماوان، اَمہِ پتن یہِ کینٛژھا بہٕ اکھ یہِ بوزان چھُس، تہِ تہِ روٗدُم یاد، یہِ مےٚ وُنہِ اَمہِ برٛونٛہہ بوٗزمُت اوس، تہِ تہِ پیوٚم یاد۔ اَمہِ پتہٕ برٛونٛہہ کُن بیٛاکھ حدیث أتھۍ سۭتۍ فرماوان، ابو ہریرہ کران بیان، فرماوان، مےٚ لٔبۍ نبی صٲبس نِش یِوان دۄیہِ قٕسمُک علم۔ کٔژِ قٕسمُک؟ دۄیہِ قٕسمُک علم ییٚلہِ لوٚبُم، نبی صٲبن فرمووُکھ، رَٹ اکھ علم گوٚو یہِ، یہِ نیر نٮ۪بر تہٕ لُکن وَن، لُکن پَر وعظ، لُکن کر بیان۔ مگر یُس یہِ بیٛاکھ علم چھُے، اگر اَمہِ منٛز ژےٚ اکھ رَژھ تہِ کٲنٛسہِ ؤنِتھ، لُکھ ژَٹن چٲنۍ گردن۔ یہِ نا ؤنۍ زِ نہٕ عامن، یِمن چھے خاص کتھ۔ یِم چھے خاص کتھ۔ یہِ نا ؤنۍ زِ نہٕ عامن، یہِ نا ؤنۍ زِ نہٕ عام لُکن کینٛہہ۔ یہِ ہا گژھِ تٔمسٕے یُن وننہٕ، ییٚمِس یوٗتاہ بَن آسہِ۔ ییٚمِس یوٗتاہ۔ وۄنۍ چھُنہٕ پتہٕے اَسہِ یہِ دوٚیِم علم کیٛاہ اوس۔ وۄنۍ ما چھِ پتہ اَسہِ؟ یُتُے یوت فرمووُکھ۔ اتھ حدیثس چھُ شرح کران امام ابن حجر العسقلانی الشافعی فتح الباریس اندر۔ ییٚلہِ فتح الباریس اندر یہِ شرح لوگُکھ کرُن اتھ حدیثس، یہِ دوٚیِم علم کیٛاہ اوس؟ فرماوان، یہِ دوٚیِم علم اوس، اتھ منٛز اوس سۄ کتھ تہِ، کُس کرِ امام حسینس شہید؟ یہِ کُس ونان؟ امام ابن حجر العسقلانی، یُس ژٕ پنُن امام چھان نا مانان، تُہُنٛد شرح پر۔ فرمان اتھ منٛز اوس تہِ تہِ، مگر نہ، اتھ تہِ گژھِ کینٛہہ دلیٖل آسٕنۍ۔ پھٕٹہٕ مُٹھ ما مانو؟ اتھ تہِ گژھِ کینٛہہ دلیٖل، أمۍ چھُ بٔلۍ پننِس پانس ونان اہل الحدیث، قسم بخدا اگر یِم صحیح حدیث مانان چھِ کِہیٖنۍ۔ تہٕ بہٕ دعویٰ سان یہِ کتھ تۄہہِ ونان۔ سُہ گوٚو نہٕ حدیث مانُن، ییٚمہِ ساتہٕ پننِس پانس، پننِس مسلکس سپورٹ گژھِ، تمہِ ساتہٕ مانو، ییٚمہِ ساتہٕ ٹکھ لگہِ، تمہِ ساتہٕ مانکھ نہٕ۔ مُدُر مُدُر چھُکھ مانان، ٹیوٚٹھ ٹیوٚٹھ چھُکھ نہٕ مانان کِہیٖنۍ۔ یہِ گوٚو نہٕ حدیث مانُن۔ فرمان ابو ہریرہ سُنٛد عمل کیازِ ٲس أمِس یہِ پتہ؟ یی کرن بیان کُس؟ امام ابن حجر العسقلانی انن حدیث اتھ تحت، اتھ کتھِ تحت انن حدیث۔ فرماوان، یُتھُے آمد لٔج، یُتھُے 60 ہجری ہٕنٛز آمد لٔج، 60 ہجری گٔے سۄ یتھ منٛز یزید پلید کھوٚت تختس۔ یزید بنووُکھ نام نہاد بادشاہ۔ سُہ اوس 60 ہجری۔ امام حسین تہِ گوٚو کتھ ہجری منٛز شہید؟ 60 ہجری منٛز۔ فرموو 60 ہجری برونٛہہ برونٛہہ ابو ہریرہ رضی اللہ تعالیٰ عنہ، سُے ابو ہریرہ یُس دپان مےٚ لوٚب دۄیہِ قٕسمُک علم نبی صٲبس نِش، اکھ ہا ؤنۍ زِ لُکن، مگر بیٛاکھ نہ ؤنۍ زِ نہٕ۔ اگر ووٚنُکھ تیٚلہِ ژٹن لُکھ چٲنۍ نرٕ کھرا، تیٚلہِ ژٹن لُکھ چٲنۍ سۄے رگ یپٲرۍ یہِ کھٮ۪وان چٮ۪وان چھِ۔ ییٚلہِ لُکھ کرنے قتل۔ فرمٲیِو، یُتھُے 60 ہجری ہٕنٛز آمد لٔج، یعنی 60 ہجری ہیٚژٕن یِنۍ، 59 چھا، 58 چھا، ییٚلہِ ہجری لٔجن، ییٚلہِ یہِ نزدیٖک لٔج 60 ہجری، یزید ہیوٚتُن، مطلب، أمۍ سٕنٛدِ حکوٗمتٕکۍ آثار گٔے نظرِ۔ أمۍ سٕنٛدِ حکوٗمتٕکۍ آثار گٔے نہٕ۔ تہِ کیٛاہ معنی گوٚو؟ امیر معاویہن ہیوٚت لُکن نِش بیعت ہیٚنۍ کٕہٕنٛدِ ناوٕ؟ یزید، یعنی ییٚلہِ یہِ آمد ہیٚژٕن لگٕنۍ، ابو ہریرس باسیو 60 ہجری، أمِس چھُنہ پتہ، یہِ ما چھُ کٲنٛسے پتہ؟ یہِ چھُ نبی صٲبُن یہِ علم کٔمِس ووت دیُتمُت؟ ابو ہریرس۔ وٕچھو یہِ کیٛاہ وَنہِ اَتھ مُتعلق؟ اے، ژےٚ ہا چھُے، ژےٚ خٲطرٕ چھُ یہِ زہر باد۔ وَلہٕ وٕچھ صحابی کیٛاہ چھُے وَنان۔ فرمٲیِو تُہۍ، 60 ہجری یِژھ آمد لٔج، امام ابن حجر عسقلانی کران بیان، فرماو ابو ہریرہ پھیوٗر یِمن مدیٖنہٕ چٮ۪ن گلیَن۔ یہِ پھیوٗر گلی تہٕ گلی، کوچہِ کوچہِ پھیوٗر، دوٚپُن، اللہم انی اعوذ بک من رأس سطین و امارۃ صبیان۔ دوٚپُن، خدایا، بہٕ چھُسے دعا کران، مےٚ مہ ہاو 60 ہجری۔ سبحان اللہ۔ خدایا، بہٕ چھُسے دعا کران، مےٚ مہ ہاوٕے 60 ہجری، مےٚ دِ 60 ہجری نِش نجات۔ یۄس 60 ہجری یِنہٕ واجٮ۪ن چھےٚ، مےٚ ہٲوزِ نہٕ 60 ہجری کینٛہہ۔ مگر سۭتۍ ووٚنُن پانَے، یَتھ 60 ہجری منٛز کیٛاہ گژھِ؟ یہِ ووٚنُن پانَے، یہِ ووٚن نہٕ کٲنٛسہِ، یہِ ووٚنُن پانَے۔ کیٛاہ ووٚنُن؟ اللہم انی اعوذ بک من رأس سطین، خدایا، مےٚ دِ 60 ہجری نِش نجات، و امارۃ صبیان، بیٚیہِ دِم لونڈن ہٕنٛزو حکوٗمتو نِش نجات۔ لونڈٕ کُس چھُ؟ یزید۔ یزیدس چھُ تختس کھسُن، یزیدس چھُ بادشاہ۔ خدایا، مےٚ مہ ہاوٕے سۄ ہجری، تِکیٛازِ بہٕ کرے نہٕ برداشت امام حسین یی شہید کرنہٕ، تہِ کرے نہٕ برداشت۔ لہذا بہٕ چھُسے منگان، مےٚ نہِ واپس، مےٚ مہ ہاو 60 ہجری۔ یعنی ابو ہریرہ دپان، مےٚ چھُ مرنُے بہتر، مگر 60 ہجری منٛز زِندٕ روزُن چھُم نہٕ پسند، تِکیٛازِ 60 ہجری آسہِ تیٖژاہ المناک ہجری، اتھ منٛز یی شہید کرنہٕ امام حسین رضی اللہ تعالیٰ عنہ۔ صحابین منگان امہِ نِش نجات۔ أزیُک مولوی چھُس دپان پننِس پانس حدیث مانن وول، یہِ چھُ دپان، یہِ چھُ بوٚڑ زہر باد۔ یُتُے یوت نہٕ کینٛہہ، یہِ چھُ تتھ علمس اندر، یہِ علم ابو ہریرہن کتہِ لوٚب؟ از دربارِ محمد رسول اللہ۔ یُتُے یوت نہٕ کینٛہہ، وٕچھِو یِم حدیث کمہِ کمہِ چھِ بیان کٔرمٕتۍ۔ المعجم الکبیرس اندر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، امتٕچ موج کران بیان، فرماوان، نبی پاک صلی اللہ علیہ وسلمس نِش آو سیدنا جبریل۔ پٔتمِس خطبس اندر بوٗز اَسہِ، سُہ فرشتہٕ آو یُس نہٕ وُنہِ دُنیاہس منٛز ووٚتھمُت اوس۔ تٔمۍ تہِ ووٚن کہِ شہید ہسا یِن کرنہٕ امام حسین۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، فرمو رسول اللہ صلی اللہ علیہ وسلم کہِ مےٚ نِش آو سیدنا جبریل علیہ السلام، اور جبریلن فرمو، فرمووُکھ، یا رسول اللہ، یُس حض چون یہِ اولاد چھُ، نواسہٕ چھُ سیدنا امام حسین رضی اللہ تعالیٰ عنہ، یہِ حض یی کربلہٕ کِس میدانس اندر شہید کرنہٕ، تتھ زمین چھُ ناو زمینِ طف۔ تتٮ۪ن حض یی یہِ شہید کرنہٕ سیدنا امام حسین رضی اللہ تعالیٰ عنہ۔ یِتھے پٲٹھۍ حضرت ام المومنین ام سلمہ رضی اللہ تعالیٰ عنہا کران بیان، فرماوان، فرمو رسول اللہ صلی اللہ علیہ وسلم، یۄس 60 ہجری آسہِ، اتھ 60 ہجری منٛز یی شہید کرنہٕ امام حسین رضی اللہ تعالیٰ عنہ۔ مجموع زوائدس اندر۔ میانیو عزیزو، یِتھے پٲٹھۍ چھُ حضرت انس ابن حارث رضی اللہ تعالیٰ عنہ کر بیان۔ یہِ چھُ سُہ صحابی، یہِ چھُ صحابی رسول، اور بیٚیہِ چھُ یہِ سُہ صحابی ییٚمۍ واقعہ کربلا پانہٕ وُچھ۔ أمۍ وُچھ پننیو چشمو واقعہ کربلا، اور کربلاہس منٛز گوٚو شہید، اتھ جنگ کربلاہس منٛز گوٚو شہید تہِ۔ فرماوان، مےٚ فرمو اکہِ دۄہ رسول اللہ، شہید گژھنہٕ برونٛہہ چھُ یہِ حدیث کران بیان۔ ییٚمہِ ساتہٕ شہید چھُس نا گژھُن، شہید گژھنہٕ برونٛہہ چھُ یہِ حدیث کران بیان۔ انس ابن حارث کران بیان۔ اور یہِ حدیث کٔمۍ چھُ نوٹ کوٚرمُت، یہِ حدیث کٔمۍ چھُ درج کوٚرمُت؟ امام جلال الدین السیوطی الشافعی علیہ رحمہ، یُس شافعی مسلکُک حفاظ چھُ، أمۍ چھُ درج کوٚرمُت الخصائص الکبریٰ ہس اندر۔ فرماو، انس ابن حارث چھُ کران بیان رضی اللہ تعالیٰ عنہ، فرماوان، مےٚ ہسا فرمو رسول کریم، مےٚ فرمو، کیازِ نبی صلی اللہ علیہ وسلم پتہ کہِ تَمہِ ساتہٕ کُس آسہِ، توے دِژٕن نا میٚژِ مۄٹھ کٔمِس؟ اُم سلمہ رضی اللہ تعالیٰ عنہ۔ کیازِ باقی ازواج مطہرات آسن نہٕ تَمہِ ساتہٕ بظاہر دُنیاہس اندر کینٛہہ، مگر تَمہِ ساتہٕ آسہِ کُس؟ اُم سلمہ رضی اللہ، توے آسہِ میٚژِ مۄٹھ تَمہِ ساتہٕ تٔمۍ سٕے حوالہٕ کرنہٕ۔ یِتھے پٲٹھۍ چھُ نبی صٲبس معلوٗم کہِ انس ابن حارث تہِ چھُ سُہ صحابی، یہِ حظ چھُ تَمہِ وقتہٕ زِندٕ۔ کَمہِ وقتہٕ؟ ییٚمہِ ساتہٕ واقعہ کربلا۔ فرمان، مےٚ ہسا فرمو نبی رحمتو، سُہ اوس دَپان، اے انس ابن حارث رضی اللہ تعالیٰ، یُس ہا یہِ میون یہِ فرزند چھُے نا حسین، یہِ ہا یی کربلہٕ کِس میدانس اندر شہید کرنہٕ۔ ییٚمہِ ساتہٕ سُہ وقت واتہِ، أمِس ہا کٔرۍزِ مدد۔ الخصائص الکبریٰ ہس اندر امام جلال الدین سیوطی الشافعی کرن بیان۔ فرماوان، ییٚلہِ حدیث کوٚرُن بیان، امہِ پتہٕ ووٚتھ تہٕ گوٚو کربلہٕ کِس میدانس اندر۔ ساتھ دیُتُن امام حسینس تہٕ شہید۔ شہید گژھنہٕ برونٛہہ کوٚر مےٚ حدیث بیان۔ دوٚپُن، مےٚ چھُ نبی صٲبن خصوٗصی طور فرمومُت، ییٚمہِ ساتہٕ یہِ وقت واتہِ، ییٚمہِ ساتہٕ 60 ہجری واتہِ، ییٚمہِ ساتہٕ حسین علیہ السلام واتہِ کربلہٕ کِس میدانس اندر، تٔمِس آسن ہُم خوٗنٕکۍ پیاسا، تِم آسن پیاران کر نِمو أمِس امام حسین سُنٛد سر مبارک ژٔٹِتھ۔ تِم آسن پیاران، تَمہِ ساتہٕ دٔپۍ زِ نہٕ یَتھ کامہِ منٛز آسکھ نا، سۄ کٲم کٔرۍ زِ أتی، مدد کٔرۍ زِ امام حسینس۔ بیٚیہِ چھُکھ ونان، اتھ چھنہٕ کانٛہہ اہمیت اسلامس اندر۔ یہِ کتھ تہِ چھُ ونان، دپان، اتھ واقعہ کربلا چھنہٕ اسلامس اندر اہمیت۔ ہتا کتھ چھنہٕ اہمیت؟ اکہِ طرفہٕ ٲس نبی أمِس حسین سٕنٛز ولادت گژھان مشہوٗر، أتھۍ سۭتۍ سۭتۍ گٔے یہِ خبر، آسمان پٮ۪ٹھ آیہِ یہِ خبر فرشتہٕ ہٮ۪تھ۔ یِم فرشتہٕ وُنہِ دُنیاہس منٛز ؤتھمٕتی ٲسۍ، تِم تہِ ؤتھۍ اَمی موٗجوٗب۔ دوٚپُکھ، اے سانہِ محبوٗب، یُس حظ یہِ حسین چھُے، أمِس حظ کرن، کرِ بظٲہِر آسن تِم پننِس پانس ونان اُمتی، تِمے حظ کرنس شہیٖد۔ اتھ چھَنہ اہمیتٕے؟ یہِ چھَنہٕ دُنیاہس منٛزٕے یوت یہِ خبر مشہوٗر، یہِ چھِ کتہِ گٔمٕژ مشہوٗر؟ اتھ چھَنہ اہمیت؟ بہٕ چھُس دپان، کوٗتاہ تغافل چھِ کران لوٗکھ۔ اکھ گوٚو پتہ آسہِ نہٕ کٲنٛسہِ، سُہ وَنہِ نادٲنی منٛز، مگر ییٚمِس پتہ آسہِ، یُس لُکن واز پران آسہِ، یُس عالم آسہِ پننِس پانس ونان، عالمن منٛز اندر آسہِ شُمار، تمہِ پتہٕ یہِ ونُن کہِ اتھ چھنہٕ اسلامس اندر اہمیت کِہیٖنۍ، اور بوزن وٲلۍ تہِ کم چھِ۔ مےٚ چھُنہٕ فکرِ تران، اتھ واقعہ کربلا چھِ ییٖژاہ اہمیت، بوزن والٮ۪ن منٛز چھُنہٕ اکھ تہِ غٲرت مند۔ بوزن والٮ۪ن منٛز چھُنہٕ اکھ تہِ غٲرت مند، یہِ وۄتھِ أمِس مولوی صٲبس، سورُے حظ مانو۔ مگر امام حسین رضی اللہ عنہ شہادتن کٔر پانہٕ بیان جناب محمدی صلی اللہ علیہ وسلم۔ مےٚ ؤنۍ تو میانیو عزیزو، یِمنٕے لوٗکن مُتعلق فرمو ربِ کائناتن قرآنس منٛز، دوٚپُن، "ان الذین یؤذون اللہ ورسولہ لعنہم اللہ فی الدنیا والآخرہ۔" اکھ ہا گوٚو یزیدن واتنوو تکلیف نبی صٲبنِس دِل مبارکس، تٔمۍ کوٚر امام حسین شہید۔ تکلیف واتنوو نبی صٲبنِس دِل مبارکس۔ مگر میانیو عزیزو، آز ہا چھِ تِم لوٗکھ یِم تقریرو سۭتۍ چھِ سپورٹ کران یزیدس، تحریرو سۭتۍ چھِ سپورٹ کران یزیدس، یِم یزیدس کم کم القاب چھِ دِوان، تمہِ سۭتۍ ما آسہِ تکلیف واتان نبی صٲبنِس دِل مبارکس؟ تِمن مُتعلق فرمو ربِ کائناتن، دوٚپُن، "ان الذین یؤذون اللہ ورسولہ لعنہم اللہ فی الدنیا والآخرہ۔" تِم لوٗکھ یِمو ایذا دیُت خدایس تہٕ بیٚیہِ خدایہِ سٕنٛدِس رسول صلی اللہ علیہ وسلمس، کتھِ رٔنٛگۍ، لیکھنہٕ رٔنٛگۍ، ییٚمہِ رٔنٛگۍ تکلیف دیُتُکھ تمہِ رٔنٛگۍ، لعنہم اللہ فی الدنیا والآخرہ، تِمن چھُ دُنیاہس اندر تہِ لعنت، آخرتس اندر تہِ لعنت۔ واعد لہم عذابا مہینا۔ تِمے آسن قیامتُک دۄہ دردناک عذابس اندر۔ اکھ تہِ چھُنہٕ غٲرت مند اَتہِ، یُس کم از کم وَنہِ ہے، مولوی صٲب سورُے مانو، مگر یہِ مانو نہٕ۔ آز چھُکھ وَنان ژٕ اِمامو، اِمام شافعی سُنٛد ناو ہٮ۪وان، اِمام احمد ابن حنبل، ییٚمۍ اِمام احمد ابن حنبلن وُچھ نہٕ، بحثٕے کوٚر نہٕ، دوٚپُن، تُہۍ چھِوا وَنان یزیدس کیٛاہ وَنو، سُہ حظ چھُ لعنتی۔ تُہۍ چھِوا ہُہ تہِ یہِ وَنان، سُہ چھُ سیوٚد لعنتی، ڈایریکٹ دیُتُن لعنتی قرار اِمام احمد ابن حنبل رضی اللہ تعالیٰ عنہ۔ تہٕ میانیو عزیزو، کۄس اہمیت چھےٚ واقعہ کربلاہس حٲصِل؟ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یا نبی چار کر از لاچار، رسیدگی۔ اللہ صلی یا رسول وسلم۔ گۄڈٕ وٕچھو ییٚمِس یزیٖدس سۭتۍ یِم یژھان چھِ أمِس کمپیئر کرُن، یزیٖد کیٛاہ اوس تہٕ امام حسین کیٛاہ اوس۔ گۄڈٕ وٕچھو، اَسہِ وٕچھ کم از کم بوٗز اَسہِ امام حسین سٕنٛز شان، یہِ چھِ سارنٕے اَسہِ معلوٗمٕے۔ یہِ چھُ اولاد محمد۔ أہنٛدِ موٗجوٗب چھُ نبی پاک صلی اللہ علیہ وسلم سجدٕ کران زیوٗٹھ۔ تیُتھ کال چھُنہٕ سجدٕ پنُن سر مبارک تھوٚد تُلان، یوٚت کال شانہِ مبارکن پٮ۪ٹھ چھُ سیدنا امام۔ دپان، کیازِ بہٕ ما تُلہٕ، اگر بہٕ سر مبارک تھوٚد تُلہٕ سجدٕ پٮ۪ٹھ، خبر تکلیف ما واتہِ کٔمِس؟ امام۔ مےٚ چھُنہٕ گۄڈٕ فِکرِ تران، آز چھِ کینٛہہ لوٗکھ دپان، اگر نٮ۪مازِ منٛز نبی صٲبُن خیال یی، نٮ۪ماز چھِ پھُٹان، چھُنہ بنان؟ مگر ییٚمہِ ساتہٕ امام حسین کھوٚت سوار شانن پٮ۪ٹھ، نبی رحمت صلی اللہ علیہ وسلم واریاہس کالس تُلُن پنُن سر مبارک تھوٚد، نبی صٲبس کُن خیال آو نٮ۪مازِ منٛز؟ ؤنِو سبحان اللہ۔ ؤنِو سبحان اللہ۔ تِمن لوٗکن رد، یِم ونان چھِ، اگر نبی صٲبُن خیال نٮ۪مازِ منٛز یی، نٮ۪ماز چھِ پھُٹان۔ ژٕ چھُکھا دپان نبی صٲبنہِ خیال سۭتۍ چھِ نٮ۪ماز پھُٹان؟ نبی صٲبس آو نٮ۪مازِ منٛز امام حسین سُنٛد خیال۔ اور نٮ۪ماز چھُنہٕ نبی صٲب یوت پران کینٛہہ، پٔتۍ کِنۍ چھِ صحابی۔ اقتدا سنت چھُ صحابی، اتھ نٮ۪مازِ مُتعلق کیٛاہ چھُکھ ونان تیٚلہِ؟ یہِ تہِ پھُٹا؟ یہِ تہِ گٔیا بٲطل؟ یہِ تہِ گٔیا بٲطل؟ نبی صٲبنہِ خیال سۭتۍ اگر بٲطل گٔیی ژےٚ شوٗٹھس نٮ۪ماز، امام حسین سُنٛد خیال آو أمِس، توے ما تُلُن پننہِ سر مبارک تھوٚد۔ خیال آوُس نہٕ حسین سُنٛدُے، ہے آوُس نہ حظ؟ توے ما تُلُن سر مبارک تھوٚد۔ صحابین کیٛاہ باسیو؟ خبر نبی صٲبو ما کوٚر انتقال شاید سجدٕ کِس حالتس اندر۔ یِم کیٛازِ چھِ سر مبارک تھوٚد تُلان؟ توے چھُ پٔتۍ کِنۍ اکھ صحابی وۄتھان صف منٛز، یہِ چھُ دِوان سجدٕ کِسٕے حالتس اندر وۄتھان، نٮ۪مازِ ہٕنٛدِسٕے حالتس اندر وۄتھان، دپان، بہٕ دِمہٕ نظر، یہِ کیٛاہ دٔلیٖلا۔ دپان، مےٚ وُچھ اتہِ امام حسین چھُ شانن پٮ۪ٹھ سوار۔ تٔمِس صحابیس پھُٹ نہٕ نٮ۪ماز۔ کٔمِس صحابیس؟ یُس نا سجدٕ پٮ۪ٹھ تھوٚد ووٚتھ، نظر دِژٕن، تمہِ پتہٕ ووٚتھ بیٚیہِ واپس سجدس، تٔمِس گٔژھ نا نٮ۪ماز پھُٹٕنۍ؟ ہے، گٔژھٕس نا حظ پھُٹٕنۍ؟ تٔمِس تہِ پھُٹ نہٕ نٮ۪ماز، بلکہِ تٔمِس بنے تمہِ سۭتۍ نٮ۪ماز کامل۔ سبحان اللہ۔ تمہِ سۭتۍ بنیس نٮ۪ماز کامل۔ اللہ اکبر۔ یہِ ما چھِ عشقی کتھ؟ یہِ گژھِ عشق آسُن، یہِ گژھِ محبت آسُن۔ یہِ کتہِ نیرِ تمہِ زبٲنۍ یتھ دِلس اندر بغضِ رسول آسہِ؟ بہرحال، ژٕ چھُکھ آز یزید، ژٕ چھُکھ آز ونان یزید چھُ برحق، یزید چھُ رحمت اللہ علیہ چانہِ زبٲنۍ۔ کتاب تہِ چھِ لیکھنہٕ آمٕژ حضرت یزید رحمت اللہ علیہ، یِمو لیوٚکھمُت حضرت یزید رحمت، یہِ حضرت یزید کیٛاہ وَنہٕ بہٕ؟ تُہۍ چھِوا وَنان امام اعظم صٲبَس مُتعلق؟ بہٕ چھُسو وَنان عمر بن عبدالعزیز، یہِ کَمو منٛز اوس؟ بنو امیہ منٛز اوس نا یہِ؟ بنو امیہ منٛز اوس بادشاہ۔ یہِ چھُ امام اعظم صٲبنہِ کھۄتہٕ تہِ قریب۔ کٔمِس؟ یزید سٕنٛدِس دورس۔ وَلہٕ وٕچھ، ژٕ چھُکھا آز وَنان رحمت اللہ علیہ، وَلہٕ بہٕ وَنَے پیغام، بہٕ وَنَے حسین سٕنٛز شان، بہٕ وَنَے واقعہ کربلاہٕچ اہمیت کیٛاہ چھِ، ژےٚ چھُیا پٔزۍ پٲٹھۍ پوٚرمُت؟ اگر پوٚرمُت چھُے تہٕ پوٚو حقیٖقت کیٛازِ چھَنہٕ چانہِ زبٲنۍ نیران؟ ژٕ کُس ایجنڈا ہٮ۪تھ چھُکھ آمُت؟ ژٕ کُس فالوور چھُکھ اَتھ یزیدس بنیومُت؟ وَلہٕ بوز حظ، عمر بن عبدالعزیز چھُ اَکہِ دۄہ پننِس دربارس اندر تشریف فرما۔ تاریخ خلفاء مُژراو، تاریخ خلفاء، امام جلال الدین السیوطی الشافعی چھُس مصنف لیکھن وول۔ فرمان عمر بن عبدالعزیز چھُ اَکہِ دۄہ پننِس دربارس اندر، یزید سٕنٛز ذِکر ؤژھ۔ کتہِ؟ بادشاہن ہٕنٛدٮ۪ن دربارن منٛز ؤژھ نا بادشاہن ہٕنٛزٕے کتھ، چاہے تِم بادشاہ پتہٕ خراب ٲسۍ یا، کتھ چھَنہ وۄتھان؟ یہِ چھُ بادشاہ، یہِ چھُ تختس اندر، عمر بن عبدالعزیز، اُہُنٛد عدل چھُ سٮ۪ٹھاہ مشہوٗر۔ فاروق اعظم رضی اللہ تعالیٰ عنہس پتہٕ ییٚلہِ وٕچھو، عدل انصاف کوٚر واریاہو بادشاہو، مگر تِمن منٛز چھُ اکھ کُس؟ عمر بن عبدالعزیز۔ واریاہو بادشاہو کوٚر عدل انصاف، مگر تِمن منٛز چھُ اکھ سردس فاروق اعظمس پتہٕ کُس؟ عمر بن عبدالعزیز رضی اللہ تعالیٰ عنہ۔ أہنٛدِس دربارس منٛز ؤژھ اکہِ دۄہ کتھ کٕہٕنٛز؟ یزید سٕنٛز کتھ ؤژھ۔ أتھۍ پٮ۪ٹھ ژول أکِس شخصس نیٖرِتھ امیر المومنین یزید۔ أکِس ژول نیٖرِتھ۔ رحمت اللہ علیہ ووٚنُن نہٕ، مگر یُتُے یوت ووٚنُن امیر المومنین۔ حتیٰ کہِ أہنٛدے پُشتہٕ منٛز چھُ کُس؟ عمر بن عبدالعزیز چھُ أہنٛدی سلسلہٕ منٛز۔ أمِس گژھِ نا تُہنٛزٕے دگ یِنۍ، گژھس نا زِ ژےٚ چھے آز دگ یِوان گرِ بِہِتھ؟ ژٕ ما چھُکھ تُہنٛدوٕے اولادو منٛز؟ ژٕ ما چھُکھ یزیدی اولادو منٛز؟ توے چھے دگ یِوان۔ یُس نا تٔمِس پنُن اولاد، پننیو اولادو منٛز چھُ نا کُس؟ عمر بن، اور ژٕ چھُس پننیو اولادو منٛز، پننہِ سلسلہٕ منٛز یزیدس۔ ییٚلہِ تٔمۍ بوٗز، أکۍ شخصن ووٚن امیر المومنین یزید، سُہ ووٚتھ غضبناک گوٚو۔ دوٚپُن، تُہۍ چھِوا تٔمِس ونان امیر المومنین، ییٚمۍ شہادتس واتنوو امام حسین؟ سُہ ووٚتھ، امہِ پتہٕ بُلووُن سُہ شخص یُس اسلامی عدالتس اندر اوس سزا دِنہٕ خٲطرٕ مُقرر آمُت کرنہٕ۔ یُس نا سزا کٔمِس کیٛاہ حد گژھِ جٲری، سُہ اوس اَمہِ پتہٕ سزا دِوان، سُہ شخص اوس سزا دِنہٕ خٲطرٕ مُقرر آمُت کرنہٕ۔ سُہ آو بُلاونہٕ، دوٚپُن، ییٚمِس شخصس دِیِو 20 کوڑٕ۔ کۭتیٛاہ کوڑٕ؟ 20 کوڑٕ آیہِ تٔمِس لاینہٕ، تٔمِس لگاونہٕ اسلٲمی عدالتس اندر۔ تٔمِس آیہِ 20 کوڑٕ سزا دِنہٕ، ییٚمۍ یُتُے یوت ؤنِو، امیر المومنین یزید۔ قسم بخدا، یِم تُہۍ یزیدس چھِو نا رحمت اللہ علیہ اور رضی اللہ تعالیٰ عنہ ونان، القاب چھِو زیٖر دِوان، یہِ گٔژھ اسلٲمی حکوٗمت آسٕنۍ، تُہُنٛد سر اوس قلم کرُن۔ نعرہ تکبیر، نعرہ تکبیر، نعرہ تکبیر۔ یِہُنٛد سر اوس قلم کرُن، تِکیازِ تمہِ وقتُک یزید حض، اگر سُہ یزید اوس نا، أزِکۍ یزید چھِ تِم، یِم یزیدس سپورٹ کران چھِ۔ بہرحال، یزید کیٛاہ اوس؟ یہِ نہ بوزو نہٕ چانہِ زبٲنۍ کینٛہہ، یہِ نہ بوزو نہٕ میانہِ زبٲنۍ کینٛہہ، یہِ ہا بوزو تٔمِس صحابی سٕنٛدِ زبٲنۍ، یُس اتھ تمہِ وقتہٕ حٲضِر اوس، ییٚمِس ناو اوس حضرت عبداللہ ابن حنظلہ رضی اللہ تعالیٰ عنہ۔ حضرت حنظلہ رضی اللہ تعالیٰ عنہ سُنٛد اولاد۔ یہِ اوس صحابی عبداللہ ابن حنظلہ رضی اللہ تعالیٰ عنہ، أہنٛدِ زبٲنۍ ہا بوزو۔ دَپوس، ژےٚ کیٛاہ لوٚبتھن یزید؟ ژےٚ کیٛاہ باسیو ییٚلہِ یزید کھوٚت حکوٗمتس؟ دوٚپُن، کیٛاہ وَنو؟ ییٚمہِ ساتہٕ یزید سٕنٛز حقیٖقت اَسہِ فِکرِ توٚر، یہِ تہِ چھُ تاریخ خلفاہس اندر امام جلال الدین سیوطی، مہربٲنی کٔرِتھ کرو 2-5 منٹ، وۄنۍ چھُ 2 تام 1-2 منٹ، مہربٲنی کٔرِتھ بہٕ کرٕ کمپلیٖٹ تھوڑا۔ فرماوان، تاریخ خلفاہس اندر امام جلال الدین سیوطی الشافعی کران بیان، فرماوان عبداللہ ابن حنظلہ چھُ کران بیان، فرماوان ییٚلہِ اَسہِ یہِ حقیٖقت تٔر فِکرِ یزید چھُ کیٛاہ، دوٚپُس کِتھ پٲٹھۍ توٚروٕ فِکرِ یزید کیٛاہ چھُ؟ دوٚپُن یُتھُے یہِ تختس کھوٚت، کیٛاہ کھوٚت؟ یُتھُے تختس کھوٚت کُس؟ یُتھُے أمۍ یہِ خلافتُک تخت کوٚر ناپاک پننیو ناپاک قدمو سۭتۍ، یُس یہِ پاک تخت کوٚرُن ناپاک۔ دوٚپُن، ناپاک کَمہِ آیہِ کوٚرُن؟ دوٚپُن، ییٚلہِ ہسا یقیٖن گوٚو اَسہِ یزید چھُ کیٛاہ، دوٚپُن، أسۍ ہسا کھوٗژۍ، اَسہِ اوس تیُتھ کال أہٕنٛز بیعت کٔرمٕژ، مگر اَسہِ ہسا ژھٕنۍ بیعتی پھٕٹرٲوِتھ۔ اَسہِ ہسا ژھٕنۍ، کیٛازِ اَسہِ دوٚپ، اَسہِ پٮ۪ٹھ گٔژھ نہٕ آسمان کہِ طرفہٕ وۄنۍ کَنہِ گژھنہِ نٲزِل۔ طوفان گوٚژھ یُن، کَنہِ گژھنہِ نٲزِل آسمان کہِ طرفہٕ، روٗد بدلہٕ گژھن نہٕ وۄنۍ کَنہِ وَسنہِ۔ یہِ کُس وَنان؟ عبداللہ ابن حنظلہ، یہِ چھُ سُہ صحابی یُس تَمہِ وقتہٕ حٲضِر اوس، ییٚمہِ ساتہٕ یزید ناپاک کھوٚت تختس۔ کیٛاہ؟ دَپان، بوٗزِو وۄنۍ کیٛاہ ووٚن۔ دوٚپُن، أمۍ ہسا یُتھُے تختس پٮ۪ٹھ کھوٚت، أمۍ ہسا کوٚر اعلان، پانہٕ تہِ چوٚوُن شراب، دوٚپُن، شراب چیوٚن چھُ حلال۔ یہِ چھُس نہٕ بہٕ وَنان، مےٚ ؤنۍزیو نہٕ ہُہ تہِ یہِ۔ یہِ چھُ عبداللہ ابن حنظلہ کران بیان۔ فرماوان کیٛاہ؟ فرماوان، یِہوٚے سا اوس سُہ شخص، أمۍ لوگ تِمن خاتوٗنن سۭتۍ نکاح کرُن، یِمن منٛز اسلامس اندر نکاح کرُن چھُنہٕ جٲیز۔ یِم محرمات چھِ، مثلاً، أمی ووٚن بیٚنہِ سۭتۍ تہِ ہٮ۪کو نکاح کٔرِتھ، أمی ووٚن ماجہِ سۭتۍ تہِ ہٮ۪کو نکاح کٔرِتھ، أمی ووٚن ماسہِ سۭتۍ تہِ ہٮ۪کو نکاح کٔرِتھ۔ اور ییٚلہِ ہسا أمۍ یہِ لوگ کرُن، اکھ کوٚرُن پانہٕ تہِ یی، بیٚیہِ لوگُن امیُک حُکُم دیُن۔ اَسہِ دوٚپ، خدایا، اَسہِ چھُنہٕ یہِ بادشاہ ضروٗرت، اَسہِ پٮ۪ٹھ گوٚژھ نہٕ وۄنۍ آسمان کہِ طرفہٕ کَنہِ گژھنہِ نٲزِل۔ یہِ چھُ صحابی ونان، عبداللہ ابن حنظلہ کران بیان۔ ژٕ چھُکھ آز ونان یزید چھُ حقس پٮ۪ٹھ، ژٕ چھُکھ آز ونان حضرت یزید تہٕ حضرت مروان۔ تمہِ سۭتۍ کوتاہ تکلیف آسہِ واتان دِلہِ مبارک جناب محمد۔ تیوٗتاہ نہ آسہِ نہٕ گوٚمُت شُمرِ لعین سُنٛد سُہ تلوار تُلُن تہٕ امام حسین سُنٛد سرِ مبارک جدا کرُن، تیوٗتاہ تکلیف نہ آسہِ نہٕ تمہِ ساتہٕ ووتمُت تُہنٛدِ سۭتۍ کینٛہہ، یوٗتاہ تکلیف چانہِ ییٚمہِ تقریر سۭتۍ واتان۔ ژٕ چھُکھ دھوکہٕ اکھ، ژٕ چھُکھ بدنما داغ اکھ اسلامس اندر۔ یُس یِم حقیٖقت واضح دلائل ٲسِتھ تہِ یزیدس سپورٹ چھُ کران، یزیدس پٔتۍ کِنۍ کم کم القاب چھُ دِوان، امہِ سۭتۍ کوتاہ آسہِ تکلیف واتان دِل مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ بہرحال میانیو عزیزو، یہِ اوس صحابی، مگر وۄنۍ بوزو أسۍ بزبان محمد رسول اللہ یزید کون تھا؟ یزید کون تھا؟ یزید کون تھا؟ وۄنۍ بوٗزِو، ابو یعلیٰ سٕنٛد مسند ابو یعلیٰ چھِ کتاب، مسند ابو یعلیٰ اور تاریخ خلفاء، سوابق المحرقہ، یِمن ژۄشوٕنی کتابن اندر چھُ حدیث درج۔ اور یہِ یوت نہٕ کینٛہہ، یہِ چھُ امامی، یہِ چھُ البدایہ والنہایہ اندر امام ابن کثیرن تہِ درج کوٚرمُت۔ تاریخ ابن کثیرس اندر، ابن کثیرن تاریخ ابن کثیرس اندر البدایہ والنہایہ اندر تہِ حدیث اوٚنمُت۔ حدیثٕکۍ الفاظ کیٛاہ چھِ؟ لا یزال لا يزال أمر أمتي قائما بالقسط حتى يكون أول من يسلبه رجل من بني أمية يقال له يزيد۔ فرمووُکھ، میٲنۍ اُمت روزِ ہمیشہِ حقس پٮ۪ٹھ، ہمیشہِ روزِ کامیاب، عدل تہٕ انصافس پٮ۪ٹھ۔ یِم تہِ بادشاہ میٲنِس اُمتس منٛز یِن، تِم ہر ساتہٕ روزن تِم عدل تہٕ انصاف کران، تیُتھ کال، یوٚت کال میانہِ اُمت منٛز اکھ شخص نیرِ، سُہ آسہِ بنو امیہ منٛز۔ کم منٛز آسہِ؟ بنو امیہ منٛز۔ ہر ساتہٕ، ہر ساتہٕ روزِ عدل تہٕ انصاف قٲیِم میٲنِس اُمتس منٛز۔ حتیٰ تیُتھ کال، یوٚت کال شخص اکھ نیرِ میانہِ اُمت منٛز، یُس بنو امیہُک آسہِ، تَمہِ منٛز نیرِ شخص اکھ، ییٚمِس ناو آسہِ یزید۔ ییٚمِس ناو آسہِ یزید۔ تہٕ میانیو عزیزو، أمۍ سٕے یزیدس مُتعلق امام جلال الدین سیوطی ییٚمۍ کثرت سان یِم حدیث کٔرۍ درج، یہِ لیکھان تاریخ خلفاء اندر، دپان، لعن الله قاتله وابن زياد، لعن الله قاتله وابن زياد معا ويزيد أيضا۔ فرمووُکھ، لعنت ٲسِن تِمن، یِمو یِم تہِ شریٖک گٔے امام حسین سٕنٛدِس شہادتس اندر، یِمو تہِ شہید کوٚر سیدنا امام حسین۔ مثلاً، لعنت ٲسِن ابن زیادس پٮ۪ٹھ تہٕ لعنت ٲسِن یزیدس پٮ۪ٹھ۔ یُتھُے یوت نہٕ کینٛہہ، ابن جوزی کرن بیان، عن يزيد ابن معاوية فقلت له، علامہ ابن جوزی فرماوان، یتھ ابن حجر العسقلانی چھُ کران بیان، فرماوان، سألني سائل عن يزيد ابن معاوية فقلت له يكفيه ما به، فقال يجوز لعن، فقلت قد أجاز علماء والورعون منهم أحمد بن حنبل۔ دپان، علامہ ابن جوزیس ہسا آو سوال کرنہٕ۔ ابن حجر العسقلانی کرن بیان، دپان، سوال آو کرنہٕ ابن جوزیس، آو سوال کرنہٕ، ژٕ کیٛاہ چھُکھ ونان یزیدس متعلق، کیٛاہ چھُ چون موقف؟ دپان، أمۍ سا ووٚن اورٕ واپس جواب، میون چھُ سُے موقف یُس احمد ابن حنبلس اوس۔ احمد ابن حنبلن تہِ ووٚن لعنت ٲسِن یزیدس، لہذا ابن جوزی تہِ چھُ ونان لعنت ٲسِن یزیدس۔ تِکیٛازِ تُہنٛدِس دورس منٛز چھِ ترٛےٚ بُرٕ کامہِ گٔمژٕ۔ نمبر 1، أمۍ کوٚر امام حسین شہید تہٕ باقی اہل بیت شہید۔ نمبر 2، أمۍ کٔر بے حرمتی مدینہ منورس، یعنی واقعہ حرہ گوٚو أہنٛدِس دورس اندر۔ اور یِتھے پٲٹھۍ ترٛیٚیِم، أمۍ سا کوٚر کعبہ شریفس پٮ۪ٹھ حملہٕ۔ یِم ترٛٮ۪شوَے بُرٲیی، ہاں؟ حملہٕ گوٚو نا، گۄڈٕ ییٚلہِ حملہٕ گوٚو، تَمہِ پتہٕ گوٚو نذرِ آتش۔ اور أمِس نہ سا میوٗل توبہٕ کرنُک تہِ موقعہٕ، کیٛازِ توبہٕ کرِ ہے سُہ یُس گۄڈٕ غلطی کرِ ہے، تَمہِ پتہٕ یی ہے غلطی نِش باز۔ تۄہہِ چھو پتہ یزید کِتھ پٲٹھۍ موٗد؟ یزید موٗد، ہُپٲرۍ اوس أہنٛدے حُکمہٕ کعبس پٮ۪ٹھ حملہٕ گژھان۔ کعبہٕ آو زالنہٕ، کعبہٕ آو نذرِ آتش کرنہٕ۔ کعبہٕ چھُ نذرِ آتش گژھان، تٔتھۍ دوران موٗد یزید۔ أمِس ما میوٗل وۄنۍ توبہٕ کرنُک؟ کیٛازِ توبہٕ کرِ ہے تیٚلہِ، ییٚلہِ گۄڈٕ ہُمن لُکن وَنہِ ہے، دَپٮ۪س، کعبس پٮ۪ٹھ مہٕ کٔرِو حملہٕ، شوٹھ ہسا گٔے غلطی، بہٕ ہا کرٕ وۄنۍ توبہٕ۔ یِم الفاظ چھِنہٕ تاریٖخس اندر درٕج، بلکہِ یہِ اوس حُکم سوزان، یہِ اوس احکام سوزان، کُس ظُلم کٔرِو تُہۍ کعبس پٮ۪ٹھ تہٕ مُسلمانن پٮ۪ٹھ؟ اِہُنٛد احکام ٲسۍ جٲری، تِمنٕے احکامن منٛز اوس اکھ حُکما یہِ تہِ کہِ، ہے، پننِس پانس اسلٲمی فوج ونن والیو، سُہ یزید ہا موٗد، سُہ ہا گوٚو واصلِ جہنم، ییٚمہِ سٕنٛدۍ تُہۍ حُکم مانان ٲسِو۔ امہِ پتہٕ ترٛوو ابن نمیر اوس تمہِ ساتہٕ امہِ فوجُک کمانڈر، یُس کعبس پٮ۪ٹھ حملہٕ کران اوس، کمانڈر اِن چیف اوس یزیدن سُے بنوومُت۔ أمۍ ترٛوو پتہٕ کعبہٕ أتی أتھۍ حالتس اندر تہٕ آو تہٕ گوٚو پتہٕ اتٮ۪ن اتھ غمس منٛز، یُس یزید سُنٛد غم اوسُس، اتھ منٛز گوٚو شریٖک تہٕ باقٕے ترٛووُن سورُے أتی۔ لہذا أمِس میوٗل نہٕ توبہٕ کرنُک تہِ موقعہٕ۔ تہٕ میانیو عزیٖزو، انشاءاللہ الرحمن ییٚمہِ پتہٕ آسہِ بیٚیہِ تہِ أتھۍ پٮ۪ٹھ انشاءاللہ الرحمن تقریر کہِ یزید اوس کیٛاہ اور أمِس مُتعلق کیٛاہ چھُ فرمانِ جناب محمد رسول اللہ، اور أتھۍ سۭتۍ سۭتۍ أمۍ کیٛاہ رویہِ کوٚر اَمہِ پتہٕ امام حسینس سۭتۍ، اور باقٕے ییٚلہِ پتہٕ امام حسین شہید گٔے، تَمہِ پتہٕ کیٛاہ رویہِ آو کرنہٕ، بُرٕ سلوٗک آو کرنہٕ تِمن اہلِ بیتن سۭتۍ، یِم باقٕے پتھ کُن بچے، اہلِ بیت خاتوٗن، تِمن سۭتۍ کیٛاہ رویہِ آو کرنہٕ۔ اَمہِ پتہٕ گژھِ صاف اَسہِ ظٲہِر، صاف اَسہِ ظٲہِر کہِ یزید کوٗتاہ چھُ بدتریٖن شخص اوسمُت، اور یزیدس پٮ۪ٹھ کۭژاہ چھِ لعنت وٕنکیٚنس تہِ جٲری، قیامت کِس صبحس تام روزِ لعنت جاری و ساری۔ اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ۔ یا حبیب اللہ، صلی اللہ علیک یا ییٚمہِ جماعت کٮ۪ن گۄناہن عفو۔ یا اللہ، ژٕ کر سانٮ۪ن گۄناہِ صغیرن، گۄناہِ کبیرن عفو۔ یا اللہ، ژٕ کر سانٮ۪ن حالن پٮ۪ٹھ رحم۔ یا اللہ، کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، کورِ مالٮ۪ن کر بخت بیدار۔ یا اللہ، گوٚبرٕ مالٮ۪ن کر پنٕنۍ یٲری۔ عیال بارن کر پنٕنۍ یٲری۔ یا اللہ، مسکیٖنن تہٕ لاچارن کر پنٕنۍ یٲری۔ یا اللہ، تنگ دستن کر وسعت دست عطا۔ یا اللہ، پننہِ قہرٕ نِش نجات۔ یا اللہ، پننہِ غضبہٕ نِش نجات۔ یا اللہ، پننہِ آزمٲیشو نِش نجات۔ یا اللہ، نبی صٲبنہِ غضبہٕ نِش نجات۔ یا اللہ، امام حسین سٕنٛدِ غضبہٕ نِش نجات۔ یا اللہ، اَسہِ کٔرۍ زِ امام حسین سٕنٛدٮ۪ن مداح خوانن منٛز شٲمِل۔ یا اللہ، اَسہِ بنٲے زِ حسینی غلام۔ یا اللہ، اَسہِ بنٲے زِ حسینی غلام۔ یا اللہ، اَسہِ بناو اہلِ بیتن ہٕنٛدۍ غلام۔ یا اللہ، اَسہِ دیٖزِ موت اہلِ بیتن ہٕنٛزِ غلٲمی اندر۔ یا اللہ، اَسہِ دیٖزِ موت اہلِ بیتن ہٕنٛزِ غلٲمی اندر۔ یا اللہ، از چھِ منگان آسمٲنی طوفانو نِش نجات۔ یا اللہ، زمینی بلیاتو نِش نجات۔ یا اللہ، ناگہٲنی آفاتو بلایو نِش نجات۔ یا اللہ، ہنگ تہٕ منگ مرنہٕ نِش نجات۔ آخر زمان کیو فتنو فسادو نِش نجات۔ یا اللہ، یزیدی لشکر نِش نجات۔ یا اللہ، یزیدی سونچ تھاون والٮ۪ن نِش نجات۔ یا اللہ، یزیدی سونچ تھاون والٮ۪ن نِش نجات۔ یا اللہ، یزیدی فرقہٕ نِش نجات۔ یا اللہ، یزیدی فرقہٕ نِش نجات۔ یا اللہ، أسۍ چھِ منگان، اَسہِ بناو نبی صٲبٕنۍ غلام، اَسہِ بناو امام حسین سٕنٛدۍ غلام۔ یا اللہ، اَسہِ چھُ فخر اَتھ کتھِ پٮ۪ٹھ حٲصِل کہِ أسۍ چھِ وٕنکٮ۪ن زِندٕ امام حسین سٕنٛدِ غلٲمی اندر۔ یا اللہ، سون چھُ اَکُے التجا، ییٚلہِ أسۍ دُنیا منٛز نیرو، أسۍ گژھو یِہوٚے نامِ پاک ہٮ۪تھ نیرٕنۍ، أسۍ گژھو أہنٛدسٕے علمہِ تھپھ کٔرِتھ نیرٕنۍ۔ یا اللہ، اَسہِ ہاو دیٖدارِ محمد رسول اللہ، اَسہِ کر نبی صٲبنہِ شفاعتس امیدوار، اَسہِ کر نبی صٲبنہِ رحمتس امیدوار۔ یا اللہ، ییٚلہِ قیامتُک دۄہ جنتس منٛز اژو، یا اللہ، اَسہِ کٔرۍ زِ امام حسین سٕنٛدِس جنڈس تل تُلۍ زِ اَسہِ، تِکیٛازِ تِمے اژن جنتس، یِم تتہِ کھڑا گژھن کٕہٕنٛدِس جنڈس تل؟ امام حسین، تِکیٛازِ جنتہٕ کٮ۪ن جوانن ہٕنٛدۍ سردار آسن امام حسن تہٕ امام حسین، لہذا یِم حسینی آسن، تِم کوٚت گژھن؟ جنتس اندر انشاءاللہ۔ یِم حسین سٕنٛدۍ نام لیوا آسن، یا اللہ، ییٚلہِ أسۍ قیامتٕکہِ دۄہ تُلکھ، اَسہِ تُلۍ زِ حسین سٕنٛدِس جنڈس تل، رضی اللہ تعالیٰ عنہ، اَسہِ تُلۍ زِ حسین سٕنٛدِس جنڈس تل، رضی اللہ تعالیٰ عنہ۔ یا اللہ، أسۍ چھِ منگان سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ، أسۍ چھِ منگان شہدائے کربلا ہُنٛد خوٗنِ مقدس ہُنٛد وسیٖلہٕ۔ یا اللہ، یِم یتھ جماعتس اندر بٮ۪مار، تِمن شفا، حاضر بٮ۪مارن شفا۔ یا اللہ، یِم نہٕ دُنیہکٮ۪ن حکیٖمن نِش بلے کینٛہہ، یا اللہ، ژٕ چھُکھ حکیٖمن ہُنٛد حکیٖم، ژٕ چھُکھ طبیٖبن ہُنٛد طبیٖب۔ از اوٚن امام حسین وسیٖلہٕ۔ یا اللہ، بٮ۪مارن بخش شفا۔ یا اللہ، لا علاج بٮ۪مارن شفا۔ یا اللہ، کۭژاہ کورِ چھِ بٮ۪مار، کۭتیاہ لٔڑکہٕ چھِ بٮ۪مار، کۭتیاہ مستوٗرات، کۭتیاہ مرد چھِ بٮ۪مار، یِہُنٛد مےٚ پتہ چھُ، معلوٗم چھُ، تِم چھِ یِوان سانہِ خٲطرٕ کرس دُعا۔ یا اللہ، اَسہِ چھِ خصوٗصی گٔر۔ یا اللہ، راتھ اوسُے یومِ عاشورہ۔ یا اللہ، از چھِ منگان اَمہِ یومِ عاشورہ کہِ پاسہٕ۔ یا اللہ، بٮ۪مارن بخش وۄنۍ شفا۔ یا اللہ، بٮ۪مارن بخش شفا۔ یا اللہ، یِم نہٕ دُنیہکیو طبیٖبو، حکیٖمو یِم ترٛٲے، یِم لا علاج دِتِکھ قرار، یِمن چھُٹی کٔرٕکھ۔ دوٚپُس، یا اللہ، اگر یِمو دُنیہکیو طبیٖبو چھُٹی کٔر، مگر ژےٚ کٔرٕتھ تِمن چھُٹی اَسہِ کینٛہہ۔ چٲنۍ شفٲیی خزانہٕ چھِ بٔڑۍ، تِم چھِ بٔرِتھ۔ یا اللہ، کیٛاہ کمی گژھِ چانٮ۪ن خزانن؟ شفایہِ کاملہ کر عطا، شفایہِ عاجلہ کر عطا۔ یا اللہ، شفایہِ عاجلہ کر عطا۔ یا اللہ، أسۍ چھِ منگان، أسۍ چھِ سٲری روحٲنی بٮ۪مار۔ سٲنۍ روح چھِ گٔمٕتۍ بٮ۪مار، سٲنۍ دِل چھِ گٔمٕتۍ بٮ۪مار۔ اَسہِ چھُنہٕ عبادتس منٛز کانٛہہ مزٕ لگان، اَسہِ چھُنہٕ مسجد منٛز سکوٗن، اَسہِ چھُنہٕ تلاوتِ کلام اللہس منٛز سکوٗن۔ یہِ چھُ یِہوٚے تہِ اَمہِ کتھِ ہٕنٛز دٔلیٖل کہِ سٲنۍ دِل چھِ گٔمٕتۍ بٮ۪مار، سٲنۍ روح چھِ گٔمٕتۍ بٮ۪مار، یِمن چھُنہٕ قرارٕے۔ یا اللہ، از اوٚن مےٚ امام حسین وسیٖلہٕ، سانٮ۪ن بے قرار دِلن سوز از قرار۔ یا اللہ، سانٮ۪ن بے قرار دِلن دِ از قرار۔ یا اللہ، یِم دِل بٮ۪مار گٔمٕتۍ، یا اللہ، از ولراوُکھ۔ یا اللہ، از بخشُکھ شفا، از بخشُکھ شفا۔ یا اللہ، یِم سٲنۍ اموات ارواح دُنیا منٛز درٛامٕتۍ، تِمن کر مغفرت، حٲضِر ارواحن کر مغفرت، ییٚمہِ گام کٮ۪ن ارواحن کر مغفرت۔ مشرف کٔرۍزٮ۪کھ بدیٖدارِ خۄد، مشرف کٔرزٮ۪کھ بدیدار محمد رسول اللہ، بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر وللہ الحمد۔ أستعيذ بالله من الشيطان الرجيم. بسم الله.